موضوٗع چھُ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ، تہٕ وٕنکیٚنَس پَرو أسۍ اَمیُک ترٛیٚیِم پارٹ۔ زٕ پٔرۍ اَسہِ، اَسہِ پوٚر ہٲروَن، بیٚیہِ پٔر اَسہِ جامع مسجد سرینگر، تہٕ وٕنکیٚنَس پَرو أسۍ مارتنٛڈ۔ سرینگرٕ پٮ۪ٹھ اَلہٕ پَلہٕ 40 میٖل دوٗر اننت ناگ، اسلام آباد پٮ۪ٹھ پہلگام گژھن واجنہِ وَتہِ دُپاسے چھِ اکھ مشہوٗر سرے، یَتھ مٹن تہٕ عرفِ عامَس منٛز بوَن تہٕ مَژٕ بوَن چھِ وَنان۔ دَپان، از برٛونٛہہ 1200 ؤری اوس للتا دت کٔشیٖرِ ہُنٛد راز۔ أمۍ کرنوو مٹن وُڈٕر پٮ۪ٹھ اکھ سوٗریہ مندر تعمیٖر۔ اما پوٚز مورخ حسن شاہ کھویہٲمۍ چھُ لیکھان زِ مٹن وُڈٕر پٮ۪ٹھ سوٗریہ مندر، یَتھ مارتنٛڈ وَنان چھِ، اوس پانڈو راز رام دیون تعمیٖر کرنومُت۔ پرٛانہِ مندرٕ کِس کٕنِس پٮ۪ٹھ کوٚر للتا دتن نوِ سرٕ مندر تعمیٖر۔ وُڈٕر پٮ۪ٹھ چھُ اکھ خۄشوُن نظارٕ وٕچھن وٲلِس وۄلسنس انان۔ گۄڈٕ کۄہ، پتہٕ دانکھاہن ہُنٛد سبزار تہٕ لیٚدٕر دٔریاو کہِ دوٚیمہِ بٹھِ پٮ۪ٹھ کھسوُن مٲدان، یُس ہیوٚر ہیوٚرُے کۄہن کُن لمان چھُ۔ وۄنۍ چھُ مندرس أنٛدۍ أنٛدۍ لوٗبہٕ وُن باغ بناونہٕ آمُت۔ باغس چھِ سبزار تہٕ پوشو سۭتۍ مٲرۍ موٚنٛد پٲراو کرنہٕ آمُت۔ اتہِ نہ چھُ شور شر تہٕ نہٕ کرٛٮ۪کہٕ ناد۔ انسان چھُ اتہِ سکوٗن تہٕ سروٗر محسوٗس کران۔ مندر چھُ از وٲران۔ مندرٕچ پُرنہِ ہُنٛد کھجر چھُ 140 فُٹ تہٕ زیچھر 220 فُٹ اوسمُت۔ مندرس ٲسۍ کنہِ تھمبو پیٚٹھۍ کنیو محراب کھٲلِتھ۔ مندرس چھِ 84 کنہِ تھمب ٲسمٕتۍ۔ اکھ اکھ تھمب اوس 17.5 فُٹ زیوٗٹھ۔ بٔڑِس مندرس أنٛدۍ أنٛدۍ ٲسۍ یِمن تھمبن پٮ۪ٹھ محراب کھٲلِتھ واریاہ لۄکٕٹۍ مندر بناونہٕ آمٕتۍ، یِمو منٛز وۄنۍ جنوٗبہٕ طرفہٕ اکھ مندر موٗجوٗد چھُ۔ تھمبن پٮ۪ٹھ ٲسۍ پۄتٕلۍ کھٔنِتھ۔ اصلی مارتنٛڈ مندرُک شیر یعنی کھجر اوس 60 فُٹ تہٕ ہنٛگ 35 فُٹ، تھزر اوسُس 70 فُٹ۔ اَمیُک بام اوس گُنبد ہیوٗ، یَتھ ترٛےٚ حصہٕ ٲسۍ۔ مارتنٛڈ مندرٕکۍ پھُٹہٕ پھرٛاٹھ کنہِ پل وٕچھِتھ چھُ حٲرتھ یِوان زِ بجن بجن شیلن کِتھ کٔنۍ چھُ واٹھ آمُت دِنہٕ۔ یِم شیل کٕمو قداوار، زوراوار تہٕ وۄستہٕ کار اِنسانو چھِ اکھ أکِس پٮ۪ٹھ کھٲلِتھ سیٚپہٕ بیٚہنٲوِتھ مارتنٛڈ مندرس ہِش عمارت تعمیٖر کٔرمٕژ۔ پٔزۍ چھِ یہِ انجینئرنگ تہٕ وۄستٲدی ہُنٛد کمال۔ مارتنٛڈ مندرس چھِ عام لوٗکھ پانڈو لرِ ونان۔ یِتھے پٲٹھۍ چھِ پٹن تہٕ ووٗنٛتۍ پورکٮ۪ن مندرن تہٕ عرفِ عامس منٛز پانڈو لرِ ونان۔